رام راج آسُن، سُہ سمے آسُن ییٚلہِ بِنا روک ٹوک خوٗب مستی یی کرنہٕ۔ وگوٗ ژٹُن، کٲنٛسہِ أنٛدری أنٛدری نۄقصان واتناوُن۔ ونہٕ ووٚتھمُت، اکھ نفر یُس بدتمیزی پٲٹھۍ ویوہار کران آسہِ یا سُہ نفر ییٚمِس نہٕ کٲم کرنُک سلیقہٕ آسہِ۔ واتل بٹوار، واتل بٹوار کرُن گوٚو کالہٕ پگاہ کرُن یا پنُن وعدٕ نہٕ پوٗرٕ کرُن۔ وٲلِنج دُبہٕ پھیرٕنۍ یا وٲلِنج دُبہٕ گژھٕنۍ، ییٚلہِ کٲنٛسہِ سٮ۪ٹھاہ حیرٲنی چھِ گژھان یا بے خبری منٛز سٮ۪ٹھاہ نۄقصان چھُ گژھان، تتھ چھِ ونان وٲلِنجہِ دُبہٕ پھیرٕنۍ یا وٲلِنج دُبہٕ گژھٕنۍ۔ راتہٕ مۄغُل، سُہ نفر ییٚمِس راتس نیٚنٛدٕر چھِنہٕ یِوان یا سُہ نفر یُس سٮ۪ٹھاہ راتس تام کٲم چھُ کران، تٔمِس چھِ راتہٕ مۄغُل ونان۔ وتہِ ہُنٛد تہٕ ویٚتھِ ہُنٛد صبُر، سُہ نفر ییٚمۍ سٮ۪ٹھاہ برداش آسہِ کوٚرمُت۔ للہِ ہُنٛد نیٖلہٕ وٹھ، سخت مُصیبت تُلُن۔ وُرُن وُچھِتھ کھۄر وہراوُن، پنٕنۍ آمدنی وُچھِتھ خرچہٕ کرُن۔ مٮ۪نٛگہٕ کھیٚنہِ، مٮ۪نٛگہٕ کھیٚنہِ گٔے کتھٕ بکواس کرُن یا پریشان کرُن۔ موٚت لٲگِتھ سال بتہٕ کھیوٚن، چور لٲگِتھ پنُن مطلب کڑُن۔ یڈ تہٕ چڈ، سُہ گوٚو کھٮ۪نا چنا تہٕ بیٚیہِ نہٕ کِہیٖنۍ۔ یڈِ سۭتۍ ژوٚپ ہیوٚن، أنٛدری أنٛدری نۄقصان واتناوُن۔ مۄدُر مٮ۪کہٕ راج، سُہ گوٚو نفر ییٚمِس مۄدُر کتھ چھِ آسان ہمیشہٕ زبانہِ پٮ۪ٹھ، مگر أنٛدری أنٛدری چھُ جکھ واتناوان۔